السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چلو، آز بناوو أسۍ چِکن رِستہٕ، یِم واریاہ زیادٕ مَزٕدار گژھان چھِ۔ ریسِپی کرو سٹارٹ۔ اَسہِ چھُ نیومُت بون لیس چِکن، صاف کٔرِتھ چھُ اَسہِ یہِ تھوٚومُت، تہٕ وۄنۍ ترٛاوو أسۍ یَتھ یہِ نیٚمہِ منٛز تہٕ دَگون اَصٕل پٲٹھۍ۔ بَناوُن چھُ اَسہِ اَمیُک مِنس، اَمیُک فاین پیسٹ چھُ اَسہِ بَناوُن۔ تُہۍ ہیٚکِو اَتھ فُڈ پرٛوسیسَر تہِ یوٗز کٔرِتھ، تَتھ منٛز چھُ تۄہہِ سورُے چِکن ترٛاوُن، سورُے مصالہٕ ترٛاوُن اَکے ساتہٕ، تہٕ تَتھ منٛز تہِ بَنہِ اَصٕل پیسٹ تَتھ چِکنَس۔ مگر أسۍ کَرو ییٚتٮ۪تھ یِہوٚے یوٗز نیٚمۍ۔ أسۍ دَگو أتھۍ منٛزٕے یہِ چِکن۔ تُہۍ وٕچھِو، یہِ چھُنہٕ سورُے اَکے ساتہٕ ترٛاوُن اَتھ منٛز کِہیٖنۍ، یہِ چھُ أڑ أڑ ہَنا ترٛاوُن، یُتھ گژھِ یہِ بَنُن۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز بیٚیہِ ہَنا۔ وۄنۍ کوٚر نہٕ اَتھ مصالہٕ کٕہٕنۍ تہِ ایڈ اَسہِ۔ أسۍ دَگون گۄڈٕ یہِ سورُے چِکن، بَناوو اَمیُک پیسٹ۔ تُہۍ وٕچھِو، اَسہِ دوٚگ یہِ سورُے چِکن تہٕ وۄنۍ ترٛاوون بیٚیہِ یہِ أسۍ أتھۍ منٛز تہٕ ترٛاووس أسۍ میلٹِڈ بَٹر۔ یہِ چھِ مےٚ بَٹر کٔرمٕژ میلٹ، تُہۍ ہیٚکِو اَتٮ۪تھ گٮ۪و تہِ ترٛٲیِتھ، مگر گژھِ میلٹ گۄڈٕ کَرٕنۍ، أتۍ گژھِ ترٛاوٕنۍ اَتھ۔ وۄنۍ ترٛوو مےٚ اَتھ لیٚدٕر چَمچہٕ اوٚڑ، بیٚیہِ گرم مصالہ۔ وۄنۍ کَرو أسۍ تمام اَتھ مصالہٕ ایڈ، مگر دٔگِتھ مصالَے کَروس ایڈ، مصالہٕ پاوڈَرے ییٚتِس کَروس ایڈ، ہُم ثوبوٗت مصالہٕ کَرو نہٕ أسۍ اَتھ ایڈ کِہیٖنۍ۔ بیٚیہِ ترٛوو مےٚ اَتھ زیُر پیٖسِتھ، بیٚیہِ مرژٕوانٛگَن، بیٚیہِ بٲدیان، بیٚیہِ ترٛاووس نوٗن ٹیسٹ ایکارڈِنٛگ۔ تہٕ وۄنۍ کَرون یِم اَصٕل پٲٹھۍ مِکس ییٚتھۍ نیٚمہِ منٛزٕے۔ یِم چھِ واریاہ مَزٕدار بَنان، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ ریسِپی۔ تُہۍ وٕچھِو، اَمیُک کَلَر تہِ گوٚو اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم کوٗتاہ اَصٕل بَنیو اَتھ اَمیُک پیسٹ۔ یِتھ کٔنۍ أسۍ ماز دَگان چھِ رِستَن خٲطرٕ، تِتھَے کٔنۍ چھُ اَسہِ یہِ چِکَن تہِ دَگُن تَمہِ خٲطرٕ۔ تہٕ یہِ تھاوو وۄنۍ أسۍ یہِ 10-15 مِنٹَن ریسٹَس۔ تہٕ یَپٲرۍ نیوٗ مےٚ گَنٛڈٕ اَکھ، یہِ تَلون أسۍ، کَرون اَصٕل پٲٹھۍ فرٛاے۔ تَمہِ پَتہٕ چھُ یہِ تھاوُن ٹھنٛڈٕ گژھنہٕ خٲطرٕ یہِ گَنٛڈٕ۔ تۄہہِ بَناوو أسۍ رِستہٕ یَتھ۔ ایگ وایِٹ چھُ مےٚ نِمُت، تہٕ یہِ چھُ گۄڈٕ، اَتھ منٛز چھُ گۄڈٕ یِتھ کَنۍ اوٚنٛگجہِ ڈُباونہِ، یِم چھِ کَرٕنۍ أدرِ اَمہِ سۭتۍ۔ تہٕ بیٚیہِ چھُ مےٚ نِمُت سۄکھبُل آب، گرٛکوُن آب چھُنہٕ یہِ کِہیٖنۍ، یہِ چھُ سۄکھبُل آب۔ تہٕ بَناوو أسۍ اَتھ رِستہٕ، اَتھ دِمو أسۍ راوُنٛڈ شیپ اَصٕل پٲٹھۍ، یہِ گژھِ نہٕ پھَٹُن کِہیٖنۍ، کرٛیکٕس گژھن نہٕ اَتھ گژھٕنۍ کِہیٖنۍ۔ اَصٕل پٲٹھۍ بَناوو أسۍ یہِ۔ تُہۍ وٕچھِو۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرٛایب تہِ، بیٚیہِ کٔرۍزیو شِیر تہِ۔ تُہۍ وٕچھِو، کوٗتاہ اَصٕل رِستہٕ بَنیو۔ یِتھَے کَنۍ بَناوو أسۍ اَتھ سٲرسٕے رِستہٕ۔ چِکَن رِستہٕ کَس کَس چھُ پَسنٛد، کومٮ۪نٛٹ کٔرۍزیو ضروٗر۔ تُہۍ وٕچھِو، وۄنۍ بَنٲے اَسہِ اَتھ سٲرسٕے یِم رِستہٕ۔ تہٕ وۄنۍ تھاوو أسۍ یہِ ڈَکَن دِتھ، تھاوُن گیسَس پٮ۪ٹھ۔ لیکِن فٕلیم چھِ تھاوٕنۍ اَسہِ سِم۔ گۄڈٕ تہِ چھِنہٕ اَسہِ تھاوٕنۍ ہاے فٕلیم کِہیٖنۍ۔ یُس اَتھ یہِ پٮ۪ٹھ چھُ کھوٚتمُت یہِ سفید یہِ چھُ اَسہِ تُلُن سورُے تھوٚد۔ کوٗشِش چھِ کَرٕنۍ یہِ گژھِ سورُے وۄتھُن۔ تُہۍ وٕچھِو، یہِ تُل مےٚ سورُے تھوٚد اَتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، چِکَن یِم رِستہٕ چھِ، یِمَن چھِنہٕ کٕہٕنۍ تہِ کرٛیکٕس گٔمٕتۍ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز کھڑے مصالے، سَبٕز ٲلہٕ زٕ پھٔلۍ، بیٚیہِ ترٛٲے مےٚ دالچیٖن زٕ سٹِک، بیٚیہِ بٔڑ ٲل، بیٚیہِ ترٛوو مےٚ نوٗن، لیٚدٕر اوٚڑ چَمچہٕ، بیٚیہِ مرژٕوانٛگَن اَکھ چَمچہٕ، بیٚیہِ ترٛاووس گرم مصالہٕ، بیٚیہِ بٲدیان۔ وۄنۍ یُس اَسہِ یہِ گَنٛڈٕ فرٛاے اوس کوٚرمُت، تَتھ چھُ مےٚ بَنومُت پیسٹ اَصٕل پٲٹھۍ۔ بیٚیہِ چھِ مےٚ تَتھ سۭتۍ ترٛٲومٕتۍ رُہَن، بیٚیہِ أدرَکھ، تِمَن تہِ چھُ مےٚ أتھۍ سۭتۍ پیسٹ بَنومُت۔ تہٕ وۄنۍ ترٛاووس أتھۍ منٛز، تھاوو ڈَکَن دِتھ۔ تہٕ یَپٲرۍ نِمو أسۍ تیٖل، یہِ کَرون گرم تہٕ تَتھ منٛز ترٛاوو أسۍ یہِ مرژٕوانٛگَن۔ اَکھ چَمچہٕ چھُ مےٚ ترٛوومُت، لیکِن تیٖل گژھِ نہٕ زیادٕ گرم آسُن کِہیٖنۍ، نَتہٕ دَزَن یِم۔ تہٕ بیٚیہِ ترٛاووس تھوڑا سا آب، تاکہِ یہِ دَزِ نہٕ کِہیٖنۍ۔ وۄنۍ ترٛاوو یہِ أسۍ أتھۍ منٛز۔ تہٕ اَتھ چھِنہٕ فُڈ کَلَر یوٗز کَرنٕچ کٕہٕنۍ تہِ ضوٚرَتھ، کیٛازِکہِ اَتھ یی ییٚمہِ، یُس أسۍ مرژٕوانٛگَن یَتھ منٛز فرٛاے کٔرۍ تیٖلَس منٛز، اَمے سۭتۍ یی یَتھ اَصٕل کَلَر۔ وۄنۍ ترٛاوو أسۍ ڈرٛاے میتھی۔ کھالوس اَصٕل پٲٹھۍ گرٛٮ۪کھ، تُہۍ وٕچھِو۔ یِمَن چھِنہٕ کٕہٕنۍ تہِ کرٛیکٕس گٔمٕتۍ، یِم چھِ اَصٕل پٲٹھۍ بَنیمٕتۍ یِم چِکَن رِستہٕ۔ تُہۍ وٕچھِو، ماشاء اللہ، سٲنۍ چِکَن رِستہٕ چھِ تیار۔ تۄہہِ کیُتھ باسیو سون یہِ ویٖڈیو، سٲنۍ ریسِپی؟ کومٮ۪نٛٹ کٔرۍزیو ضروٗر، بیٚیہِ کٔرۍزیو چَنَل سَبسکرٛایب تہِ، بیٚیہِ لایِک تہِ۔ چلو، اللہ حافظ۔